باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ آز پرو أسۍ شیٚیِمہِ جمٲژ یعنی سِکِستھ کلاسُک اردو۔ اَسہِ چھُ ٹاپِک جاگو جگاؤ۔ جاگو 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 پیارے، جاگے دنیا والے سارے۔ دیکھو سورج چاند ستارے، کرتے ہیں سب تم کو اشارے۔ تم بھی غفلت سے باز آؤ، جاگو جاگو سب کو جگاؤ۔ بیکاری کا رونا کب تک، آنسو سے منہ دھونا کب تک، تکیے اور بچھونا کب تک، جاگو جاگو سونا کب تک۔ اٹھو اٹھو اب، اٹھو اٹھو اب اٹھو جاؤ، جاگو جاگو سب کو جگاؤ۔ کوشش سے کچھ کرنا سیکھو، بل پر اپنے مرنا سیکھو، صرف خدا سے ڈرنا سیکھو، حق کی خاطر مرنا سیکھو۔ کام کوئی جگ میں کر جاؤ، جاگو جاگو سب کو جگاؤ۔ ٹاٹھیو بچو، یہِ چھُ اکھ لۄکٕٹ مۄکٕٹ نظم اکھ، یُس نظم لیٚچھمٕژ چھِ شفیع الدین میٖر۔ یہِ چھُ وَنان اَتھ منٛز یِمن بچن، خاص کر لۄکٹٮ۪ن بچن وَنان چھُ، جاگو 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 پیارے۔ میانیو ٹاٹھیو بچو، تُہۍ ؤتھِو تھوٚد، چوٗنٛکہِ آز چھِنہٕ بٔڑۍ تہِ ہٮ۪کان تھوٚد ؤتھِتھ کِہیٖنۍ۔ آز چھِ أسۍ جاگو جاگو پیارے جاگو، میانیو ٹاٹھیو ؤتھِو تھوٚد۔ جاگے دنیا والے سارے، سٲرٕے دُنیا گٔے ہُشار، جگے۔ دیکھو سورج چاند ستارے، وٕچھِو آفتاب، وٕچھِو ژوٗن، وٕچھِو تارک، کرتے ہیں سب تم کو اشارے، سٲری چھِ اِشارٕ کران۔ آفتاب کھوٚت، راتَس ٲس زوٗن، تارک ٲسۍ، یِم ٲسۍ اِشارٕ کران، اور وۄنۍ کھوٚت آفتاب، یہِ تہِ چھِ اِشارٕ۔ تم بھی غفلت سے باز آؤ، تُہۍ چھِو غفلتٕچ نِندٕر پیٚمٕژ۔ تُہۍ چھِو، جاگو جاگو سب کو جگاؤ، سٲری ؤتھِو، باقی تہِ تُلِو پانَس سۭتۍ۔ بیکاری کا رونا کب تک، آنسو سے منہ دھونا کب تک۔ یہِ بیکاری ہُنٛد ڈرامہ کۭتِس کالَس چلٲیِو تُہۍ؟ اور آنسو سے منہ دھونا کب تک۔ تُہۍ کۭتِس کالَس کٔرِو ییٚمہِ، کیٛاہ چھُ ناو ییٚمیُک، بیکاری کا رونا کب تک، بیکاری کا رونا کب تک، آنسو سے منہ دھونا کب تک۔ تُہۍ کۭتِس کالَس روٗزِو اَتھ بِستَرَس منٛز بیکار؟ تُہۍ کۭتِس کالَس روٗزِو یِم کَروَٹ نِوان؟ اور تُہۍ کۭتِس کالَس روٗزِو پَنُن پان یِمو أچھ موٗرنہٕ سۭتۍ، اوٚش وۄتھراونہٕ سۭتۍ تھٲیِو تُہۍ پَنُن پان بیکار؟ تکیے اور بچھونا کب تک، کۭتِس کالَس بِہِو تُہۍ تٔکیہِ سۭتۍ ٹَکھ دِتھ؟ جاگو جاگو سونا کب تک، کۭتِس کالَس روٗزِو تُہۍ شۄنٛگِتھ؟ تُہۍ ؤتھِو تھوٚد۔ تُہۍ ؤتھِو تھوٚد، یہِ بِستَر ترٛٲیِو، یہِ آلسگی ترٛٲیِو، محنت کٔرِو، مشقت کٔرِو، یہِ حظ یہِ محنت تہٕ مشقت کٔرِو، تۄہہِ میلہِ پرٛٮ۪تھ کانٛہہ چیٖز۔ اٹھو اٹھو اب اٹھ جاؤ، جاگو جاگو سب کو جگاؤ۔ ؤتھِو تھوٚد۔ تُہۍ وٕچھِو، صُبحٲے چھِ آسان بول بوش کران جانور، تِمَن کُس چھُ تُلان؟ صُبحٲے چھُ کۄکُر دِوان بانٛگ، تَس کُس چھُ تُلان؟ گوٚو، تَس چھُ پانَس اندر خۄدایَن یہِ صلٲحیت دِژمٕژ، سُہ چھُ تَمہِ وقتہٕ وۄتھان۔ اَسہِ تہِ پَزِ بہرحال کوٗشِش کَرٕنۍ۔ کوشش سے کچھ کرنا سیکھو، کوٗشِش کٔرِو کینٛہہ ہیٚچھُن۔ بل پر اپنے ابھرنا سیکھو، پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ ؤتھِو تھوٚد اور پَتہٕ کٔرِو حٲصِل کینٛہہ۔ صرف خدا سے ڈرنا سیکھو، پنٛنِس خۄدایَس روٗزِو کھۄژان۔ کوٗشِش کٔرِو کینٛہہ، پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ ؤتھِو، خۄدایَس مٔنٛگِو مدد۔ اور خۄدایہِ سُنٛد مدد چھُ آسان شٲملِ حال، مگر تَس خۄدایَس روٗزِو کھۄژان۔ حق کی خاطر مرنا سیکھو، پوٚزِس خٲطرٕ اگر موت یی، تَمیُک تَتھ گژھِ سلام کَرٕنۍ۔ کام کوئی جگ میں کر جاؤ، کٲم ٲسِو کانٛہہ نَتہٕ کانٛہہ کَران، تُہۍ ٲسۍزیو نہٕ بیکار بیٚہوان کینٛہہ۔ جاگو جاگو صبح سب کو جگاؤ، ؤتھِو ؤتھِو سٲری تُلِو۔ أتھۍ پٮ۪ٹھ پیوٚم یاد کہِ اَکہِ دۄہ اوس پیغمبر صٲب، ٹوٹھ نبی صلی اللہ علیہ وسلم پَکان، أمۍ وُچھ اَکھ نفرا بیکار بِہِتھ، أمۍ نفرَن کٔر أمِس سلام، أمۍ کوٚر نہٕ جوابِ سلام کہِ پیغمبر صٲب درٛاو واپس سیوٚدُے۔ ییٚلہِ اورٕ آو بیٚیہِ، یہِ أمۍ کٔر أمِس بیٚیہِ سلام، أمۍ کوٚرنَس یِتھ پٲٹھۍ وعلیکم سلام۔ یہِ ووٚن تٔمِس پیغمبر صٲبَس، دوٚپنَس، "ژےٚ کیٛازِ ٲدۍ کَرے مےٚ سلام، ژےٚ کوٚرُتھ نہٕ جوابِ سلام کینٛہہ۔ وٕنِس کٔر مےٚ سلام، وٕنکیٚس کوٚرُتھ جوابِ سلام۔" دوٚپُس، "ٲدۍ اوسُکھ ژٕ بیکار بِہِتھ، ژےٚ اوسُے نہٕ کار کینٛہہ، وٕنکیٚنَس اوسُکھ توتہِ ژٕ دِوان زٔمیٖنَس ضرب۔ ٲکھتٕے اوسُس زٔمیٖن سۭتۍ زیٖر زیٖر کران، مےٚ دوٚپ، یہِ چھُ کامہِ منٛز مشغوٗل اور مےٚ کوٚر جمع۔" گوٚو، صرف کوٗشِش گژھِ اِنسان کَرُن، پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ گژھِ وۄتھُن، خۄدایَس گژھِ مدد منٛگُن، حقہِ خٲطرٕ گژھِ مَرُن۔ اور یُس تہِ کٲم گژھِ کَرٕنۍ، سُہ گژھِ کَرٕنۍ۔ کانٛہہ کٲم تہِ آسہِ، سۄ گژھِ کَرٕنۍ۔ جاگو جاگو سب کو جگاؤ، ؤتھِو تھوٚد پانہٕ تہِ اور پَنٕنۍ سٲتھی تُلِو تھوٚد۔ باقٕے وَسَلام، آز گوٚو یُتُے۔